بسم الله الرحمن الرحيم الحمد لله وكفى الصلاة والسلام على رسول الله أما بعد تعظيم العلم چھ اس کتاب پران ٹھیک چھا یس شیخ صالح بن عبد الله بن حمد العثیمی ہنس کتاب چھ اور اتھ من چھ اس وچھان یعنی نکاتن من چھ وہ لیشمسن یعنی اتھ من وچھ اس پات کنتن کیہن نقط یمن من اس طور فکر علم کوتا زیادہ اہم چھ علم ہیچن دینی علم ہیچن کوتا زیادہ اہم چھ یتھے کٔنۍ ونو أسۍ پتھ کُنتھن امہِ خٲطرٕ چھُ آسان گۄڈنیتھ دِل کرُن پاک ٹھیٖک چھا تہٕ بیٚیہِ ووٚن أسۍ پتھ کُن انسان گوٚژھ آسُن عالی الحمہ کیاہ گوٚژھ آسُن عالی الحمہ أمِس گوٚژھ آسُن بُلند خیال لۄکُٹ خیال گوٚژھ نہٕ آسُن أمِس علمس منٛز کِہینۍ تہِ نہٕ تہِ وۄنۍ چھُ اسہِ وٕچھُن آز المعقد الرابع ژوٗرِم معقد چھُ ژوٗرِم نقطہٕ چھُ یتھ کِتابہِ منٛز مُصنف چھُ کران بیان صرف الحمتی فیٖہِ الا علم القرآن وسُن یعنی اَسہِ ووٚن نہ پَتھ کُن اِنسان گوٚژھ آسُن عالی الحمہ بُلند خیال تھاوَن وول ییٚلہِ وۄنۍ أمۍ یہِ بُلند خیال تھوٚو پَتہٕ کَتھ منٛز یہِ کَرِ یہِ خرٕچ قۄران تہٕ حدیٖث اَمیُک علم حٲصِل کَرنَس اَندَر آو سَمٕجھ پَنٕنۍ سورُے طاقت پَنُن سورُے قوت گوٚژھ اِنسان کَرُن خرٕچ کَتھ منٛز قۄران تہٕ حدیٖث ہیٚچھنَس منٛز کیٛازِ شیخ چھُ کَران بیان اِنَّ کُلّ عِلمِ نافِعٍ مَرَدُّهُ اِلٰى کَلامِ اللّٰهِ وَکَلامِ رَسُولِهِ صَلَّى اللّٰهُ عَلَيْهِ وَسَلَّمَ دَپان پرٛٮ۪تھ کانٛہہ علم یُس نفع بخش آسہِ یُس اِنسانَس نفع دی ییٚمہِ سۭتۍ تٔمِس فٲیدٕ آسہِ اَسہِ وَنو پَتھ کُنَتھ علمَس چھِ زٕ قٕسٕم اَکھ گوٚو عِلمِ نافع ییٚمہِ سۭتۍ اِنسانَس فٲیدٕ میلہِ بیٛاکھ گوٚو عِلمِ غیر نافع ییٚمہِ سۭتۍ نہٕ اِنسانَس فٲیدٕ میلہِ یہِ تقسیٖم کَرٕنۍ چھےٚ غلط دُنیٲوی علم تہٕ دیٖنی علم یہِ چھُ غلط تقسیٖم کیٛازِ دُنیٲوی علم منٛز تہِ چھُ کینٛہہ سُہ حِصہٕ یُس أکِس اِنسانَس زانُن چھُ ضٔروٗری چھُنا سُہ تہِ وٕچھو أسۍ اِنشاء اللہ برونٛہہ کُن تَتھ منٛز تہِ چھِ بیٚیہِ پَنُن پَنُن فٲیدٕ آسان لِہٰذا یہِ تقسیٖم چھَنہٕ صحیح کینٛہہ بلکہِ چھِ علمَس یہِ تقسیٖم صحیح أسۍ وَنو نافع علم یُس نفع دی اِنسانَس بیٚیہِ وَنو غیر نافع یُس نہٕ نفع دی کِہیٖنۍ تہِ نہٕ گوٚو پرٛٮ۪تھ کانٛہہ علم یُس نفع بخش چھُ سُہ چھُ لوٹان یا تَمیُک لوٹاوُن چھُ کوکُن کلام اللہَس کُن بیٚیہِ رسول اللہ صلی اللہ علیہ سٕنٛدِس کلامَس کُن یعنی مخرج چھُ یِمن ہُنٛد یِہوے أتی چھُ سورُے علم نیران قۄران تہٕ حدیٖث منٛزٕے و باقی العلوم اِما خادِم الحما فیو خزو مِن ہما تحق کبی ہل خدمتو او اجنبی انہما فلا یدُر الجہل بِہی دَپان روٗدۍ وۄنۍ اَمہِ بغٲر باقٕے علم تِمن کیاہ چھُ اَسہِ کَرُن تِم رَٹوکھ أسۍ تیوٗتاہ ییٚمہِ سۭتۍ أسۍ خدمت ہٮ۪کو ہٮ۪تھ مِثال عربی زُبان پَرٕنۍ چھَنا یہِ کیٛازِ پَرِ اِنسان تاکہِ أمِس تَر قۄران تہٕ حدیٖث سَمٕجھ تِکیٛازِ سُہ چھُ عربیَس منٛز گوٚو یِم زَن باقٕے علوٗم چھِ تِم چھِ اوٚتَن تام واتنہٕ خٲطرٕ ذرایعہ ٹھیٖک چھا تَمہِ منٛز رَٹو أسۍ ییٖژاہ ہن اَسہِ ضوٚرَتھ لَگہِ باقٕے علم یِم زَن اجنبی علم چھُ باقٕے اگر نہٕ اِنسان تِم زانان تہِ آسہِ پَرواے چھُنہٕ مِثال اِنسان چھُنہٕ فَلسَف زانٲنی أمِس رَٹہِ پَگاہ اللہ تعالیٰ اچھا اِنسان چھُنہٕ جادوٗ زانٲنی أمِس رَٹہِ اللہ تعالیٰ نہ یہِ چھُ علم مگر یہِ چھُنہٕ نفع بخش علم آ اَتھ منٛز چھُ مگر بیٛاکھ اَکھ چیٖز مِثال میتھَمیٹِکٕس پَرُن چھِ جٲیِز دیٖنی طور تہِ چھُ یہِ کُنہِ ساتہٕ ضوٚرَتھ لَگان ییٚلہِ أسۍ علم المیٖراث چھِنا وٕچھان وَراثت وَراثت چھِنا بٲگراوٕنۍ آسان تَمہِ ساتہٕ چھِ اَسہِ لَگان میتھَمیٹِکٕس ضوٚرَتھ گوٚو تیٖژاہ ہن ہٮ۪کو أسۍ اَمہِ منٛز تہِ ہیٚچھِنۍ یہِ چھِ ضٔروٗری بلکہِ یِم زَن اَمِکۍ خاص آسَن مِثال ییٚتہِ چھِ اَسہِ شیخ ظہوٗر احمد مٔلِک المدنی صٲب یا باقٕے مدنی علما تہِ چھِ یِم زَن علم المیٖراثَس منٛز واریاہ زیادٕ چھِ تھاوان نہ یعنی اَتھ منٛز رسوٗخ تہٕ تِم تِہِنٛدِ خٲطرٕ چھُ یہِ لٲزِم تِم گٔژھ تِمن گٔژھ آسٕنۍ یِم چیٖز پاے ٹھیٖک چھا اَسہِ تہِ کَرو اِنشاء اللہ محنت أسۍ تہِ زانو یہِ علمِ میٖراث تِکیٛازِ یہِ چھُ واریاہ زیادٕ اَہم اَمہِ پَتہٕ کَران بیان وما احسن قول عیاضٍ الیحسبی فی کِتابِہی العلما دَپان کوٗتاہ بہتریٖن کلام چھُ عیاض الیحسبی سُنٛد تٕہٕنٛز یہِ کِتابہِ منٛز تَتھ کِتابہِ کیٛاہ چھُ ناو العلما ٹھیٖک چھا کیٛاہ چھُ سُہ چھُ شعرن اندر دَپان العلم فی اصلین لا یعدوہما الا المدل عن الطریق اللہ بہ علم الکتاب و علم الآثار التی قد اسندت عن تابع عن صاحبہ دَپان یُس ہسا علم چھُ اَصلَس منٛز چھُ یہِ دۄنٕے چیٖزَن ہُنٛد ناو کٔژَن چیٖزَن ہُنٛد یُس یِمو دۄیو برونٛہہ درٛاو یا تہِ آسہِ سُہ گُمراہ نَتہٕ آسہِ سُہ سیٚزِ وَتہِ ڈٔلِتھ اَصلی چھُ دۄنٕے چیٖزَن کیٛاہ ناو یِہوے ہسا چھُ بُنیٲدی علم یُس وۄنۍ یِمو دۄیو چیٖزو برونٛہہ درٛاو یا تہِ چھُ سُہ گُمراہ نَتہٕ چھُ تٔمِس وَتھ ڈٔجمٕژ
سُہ کیٛاہ چھُ؟ اَکھ گوٚو کِتاب اللہُک علم، بیٚیہِ گوٚو صحابَن ہِنٛدٮ۪ن آثارَن ہُنٛد علم یُس زَن یعنی پٔتمیو برٛونٛہمٮ۪ن تامَتھ واتنو. گوٚو یَتھ شعرَس اَندَر چھُ کَران بیان اِمام اِیاز کیٛاہ زِ اَصٕل ہسا چھُ علم دۄنٕے چیٖزَن ہُنٛد ناو، کُس کُس؟ اَکھ قۄران، بیٚیہِ سُن. ٹھیٖک چھا؟ تَوَے چھِ نہ أسۍ وَنان دَپان چھِ ییٚتٮ۪ن کیمِسٹِرٛیَس چھَنا گژھان بولتی بنٛد، ٹھیٖک چھا، فِزیٖکٕس یا باقٕے یِم علوٗم، یُس قۄران چھُ تَتہِ پٮ۪ٹھ لاگان سٹاٹ کَرُن، یِم واتَن نہٕ تَتھ یعنی علمَس کِہیٖنۍ تہِ نہٕ. تَوَے چھُنہ اِبنُ القیم رحمتہ اللہ علیہ کَران بیان دَپان سۄنت چھُنہ ییٚلہِ شامَس آسو شۄنٛگان بانَن آسو ٹھانٛڈ تھاوان پٮ۪ٹھٕ، ٹھیٖک چھا، أسۍ چھِنہ پانَس ترٛیش اَنان شامَس، تَتھ ٲسۍ تھاوان پٮ۪ٹھ کیٛاہ ٹھانٛڈ، تِکیٛازِ نبی اکرم صلی اللہ علیہ وسلم فرمو ؤریَس منٛز چھِ آسان اَکھ رات تَتھ منٛز چھِ اللہ تعالیٰ بٮ۪مارِ نٲزِل کَران، یَتھ بانَس نہٕ ٹھانٛڈ آسہِ تَتھ منٛز چھُ سُہ وَسان. ساینَس مانے یَتھ؟ اَتھ منٛز چھِ لاجِک پٔتھۍ یِنۍ کٕہٕنۍ تہِ نہٕ. اِبن القیم رحمہ اللہ چھِ کَران پَتہٕ بیان اَدا وداوَس منٛز دَپان ساینَسَس چھُ وۄنۍ اور واتنَے اَصلی، یعنی اور ہسا واتہِ نہٕ اِنسان سٕنٛز عقل وٕنہِ، اَسہِ چھُ وٕنہِ ترقی پانَس کَرنَے، نہ کہِ قۄران تہٕ حدیث چھُ اِنکَمپٕلیٖٹ. ٹھیٖک چھا، یہِ چھُ مُکمل ضابطہِ حیات، لِہٰذا یِمَن چیٖزَن پَزِ اَسہِ یعنی تھاوُن غور. اَمہِ پَتہٕ چھِ کَران بیان وقت کان حاضا ہُوا علم السلف، دَپان یِہوٚے ہسا اوس سلفَن ہُنٛد علم، یِم زَن پرٛٲنۍ سٲنۍ علما ٲسۍ، اِمام ابوٗ حنیٖفہ، اِمام مالِک یا اَسلاف، اَسلافَن منٛز چھُ گۄڈنٮ۪تھ صحابہ یِوان، ابوٗ بکر صدیٖق یا باقٕے صحابہ علیہم رحمت اللہ، تِمن پٮ۪ٹھ ٲسِن اللہ تعالیٰ سٕنٛز رحمت. ثُمَّ کَثُرَ الکَلامُ بَعْدَهُمْ فِی مَا لَا یَنفَع، دَپان اَمہِ پَتہٕ ہسا گوٚو کلام زیادٕ، یُتھُے أسۍ سلفَن نِش دوٗری نہ، یعنی یوٗتاہ یوٗتاہ أسۍ مےٚ قیامتَس نزدیٖک واتو نہ، علم الکلام گژھِ زیادٕ. اگر علم الکلامٕے نِمو ییٚتٮ۪ن مُراد، علم الکلام گژھِ زیادٕ. ٹھیٖک چھا، یہِ فلسف گژھِ زیادٕ، منطقی بولنہٕ، منطقی پیش کَرُن قۄران تہٕ حدیٖثَس پٮ۪ٹھ، آو سَمٕجھ، عقلی برونٛہہ پَکناونہٕ کَتھ پٮ۪ٹھ؟ نقلہِ پٮ۪ٹھ. نقل مُراد کۄس چھِ أسۍ اٮ۪کزامَس منٛز چھِ کَران، نہ نقل مُراد گوٚو قۄران تہٕ حدیٖث. اگر کُنہِ جایہِ آسہِ نہٕ کُنہِ کِتابہِ منٛز لیٚکھِتھ نقل، اَتٮ۪ن ٲسۍزیو تُہۍ سَمجھان یہِ چھُ کیٛاہ مُراد؟ قۄران تہٕ حدیٖثٕکۍ نصوٗص. ٹھیٖک چھا، یہِ چھُ نقل ہُنٛد نقل مُراد کِہیٖنۍ تہِ نہٕ. ٹھیٖک چھا، دَپان اَمہِ پَتہٕ ہسا کیٛاہ گوٚو؟ اَمہِ پَتہٕ ہسا گوٚو کلام زیادٕ تہٕ علم یعنی سُہ اوس نہٕ نفع بخش کِہیٖنۍ تہِ نہٕ. فل علم فِ سلفِ اکثرو، دَپان اَسلافَن نِش اوس علم آسان زیادٕ. ٹھیٖک چھا، وَل کلامُ فی یِمَن بعدہم اکثرو، یِم تَمہِ پَتہٕ آیہِ تِمَن نِش اوس کلام زیادٕ، تِم گٔے نہٕ ٲسۍ، اَسہِ چھِ صرف تَگان کَتھٕ کَرنہِ چھِنہ، ییٚتہِ ییٚمِس ییٖژاہ زیادٕ کَتھٕ چھِنہ تَگان کَرنہِ سُہ گوٚو تیوٗتاہ بوٚڑ عٲلِم، لُکھ چھِ تٔمسٕے مانان. ییٚتہِ یوٗتاہ زیادٕ خطیٖب زورٕ کرٛکہٕ دِیہِ سُہ چھُ تیوٗتاہ بوٚڑ کیٛاہ خطیٖب چھُنہ. تَوَے چھِنہ وَنان یعنی علما چھِ تَوَے کَران بیان من سعد علی المنبر فہو عالم عند الناس، یُس تہِ خۄد بِہیرِ کھوٚت سُہ چھُ آسان لُکَن نِش کیٛاہ؟ عٲلِم، نَتہٕ چھِنہٕ یہِ حقیٖقت سَمٕجھ، یہِ چھَنہٕ نَتہٕ حقیٖقت کِہیٖنۍ تہِ نہٕ. وۄنۍ یِم تَمہِ پَتَن آیہِ لُکھ تِمو کیٛاہ کوٚر؟ تِم ٲسۍ کَتھٕ کَران زیادٕ، کَلام اوس تِمَن نِش زیادٕ، مگر علم اوس تِمَن نِش کَم. یہِ چھا صحیح؟ یہِ کَمہِ اعتبار چھُ صحیح؟ ییٚلہِ أسۍ وٕچھان چھِ کِتاب چھِ آز زیادٕ کِنہٕ برونٛہہ آسہِ، اَسہِ چھُ بُخاریَسٕے 10-10, 12-12 ایڈِشَن چھِنہ مُسلِمَس 10-10, 12-12 ایڈِشَن، تَمہِ ساتہٕ اوس آسان پَنہٕ ؤتھرَن پٮ۪ٹھ علم لیٚکھِتھ، کاکَز وَرَق ٲسۍ یعنی کاکَز کیٛاہ بلکہِ چھِ ٲسۍمٕتۍ تِم کَپُر اَنان مٔلۍ پَتہٕ ژَٹان پَتہٕ لیٚکھان تَتھ کَپرَس پٮ۪ٹھ، یہِ لیٚکھان وۄنۍ میٖلہِ سۭتۍ، تَمہِ ساتہٕ اوس وۄنۍ علم زیادٕ کِنہٕ آز؟ اَصٕل چھُ آزٕے اَمہِ اعتبار، مگر اَصٕل چھُ مُراد کیٛاہ؟ یعنی أسۍ چھِ کَران یعنی آز چھُ علم زیادٕ، مگر یہِ چھُنہٕ نفع بخش پَتہٕ سانہِ خٲطرٕ بَنان، کیٛازِ اَتھ چھِ پَتہٕ زوال یِوان، سُہ یی نہ اِنشاء اللہ برونٛہہ کُن علمَس کِتھ کٔنۍ چھُ زوال یِوان. علم آسہِ اِنسانَس مگر أمِس لَگہِ نہٕ یہِ کُنے، أمِس دی نہٕ یہِ کٕہٕنۍ فٲیدٕ، کیٛازِ اَتھ پٮ۪ٹھ آسہِ نہٕ عملٕے گژھان سَمٕجھ، یا اَتھ سۭتۍ آسَن أمِس تِم رُکاوٹہٕ ییٚمہِ کہِ وجہ سۭتۍ نہٕ پَتہٕ یہِ أمِس یہِ علم آسہِ نہٕ فٲیدٕ دِوان کِہیٖنۍ تہِ نہٕ سَمٕجھ. اَمہِ پَتہٕ چھِ کَران بیان قال حماد بن زید، حماد بن زید چھِ کَران بیان قلتُ لِأیوٗب اَسختیانی، مےٚ ہَسا پرُژھ ایوٗب اَسختیانی یَسَن العلم الیوم اکثرُ او فیما تقدما، تہٕ مےٚ پرُژھ تِمَن آز چھِ حظ علم زیادٕ کِنہٕ پَتھ کُنَتھ اوس یہِ علم زیادٕ، تِمَن کیٛاہ کوٚر بیان؟ فقال الکلام الیوم اکثر، دوٚپُن آز ہسا چھُ علم یعنی آز چھُ کَفَن، آز چھُ کلام زیادٕ، وَل علم فیما تقدما اکثرُ، اور پَتھ کُنَتھ اوس علم زیادٕ. ٹھیٖک چھا، کیٛازِ تِم ٲسۍ تِمَن ٲس تَتھ علمَس پٮ۪ٹھ پَتہٕ کیٛاہ آسان؟ عمل. ٹھیٖک چھا، اَسہِ چھِنہٕ مگر تَتھ پٮ۪ٹھ عمل، اگر اَسہِ تہِ آسہِ ہا عمل تیٚلہِ اوس أسۍ خٲرَس اَندَر،
آو سَمٕجھ، اَسہِ رٔٹ کَلام، اَسہِ چَلٲو پَنٕنۍ عقل. سَمٕجھ کیٛاہ چھِنہ واریاہ چھِ وٕنۍکٮ۪س ؤتھۍمٕتۍ، مِثال جاوید گامدی چھُ، راشِد شاز چھُ، وحید الدیٖن خان چھُ یا مِرزا علی چھُ، چھُنہ یِمَن کیٛاہ پَنٕنۍ جایہِ نِیَت؟ یِم چھِ مُسلمانَن ہِنٛدۍ دُشمَن. مِثال یِم چھِ وَنان اَسہِ چھُ یعنی یِمو چھُ وَنان ووٚنمُت زانٛہہ اَسہِ چھُ اَصلی دیٖن کَرُن ختم، ما چھُکھ ووٚنمُت. یِمَن چھُ پنٛنہِ جایہِ یہِ خیال أسۍ چھِ دیٖنَس مَدَد کَران. کیٛاہ چھُ خیال؟ أسۍ چھِ کَران دیٖنَس مَدَد، مگر اَصٕل چھِنہٕ یِم دیٖنَس پَتہٕ مَدَد کَران، کیٛازِ یِمو ترٛوو نہٕ سَلفَن ہُنٛد طریٖقہٕ. یُس تہِ سَلفَن ہُنٛد طریٖقہٕ ترٛٲیِتھ وَنہِ بہٕ کَرٕ دیٖنَس خدمت، سُہ چھُ گۄڈٕ پانہٕ گژھان گُمراہ، بیٚیہِ کَرِ پانَس سۭتۍ دَہَن. تَوٕ اوس نہ اَسہِ تۄہہِ ما آسہِ یورٕ پٮ۪ٹھ بوٗزمُت شیخ ظہوٗر احمد شاہ صٲبٕنۍ، اوس نہ وَنان سُہ گام دِیو پانَس سۭتۍ ترٛےٚ چیٖز ہٮ۪تھ، یا یِہوٚے مِرزا علی جہلمی یہِ آو پانَس سۭتۍ کینٛہہ چیٖز ہٮ۪تھ. کیٛاہ؟ اَدٕ تفسیٖرُ اِندی چھُ نہ، تفسیٖر چھِ مےٚ نِش، بہٕ وَنو تۄہہِ اَمہِ آیتہِ ہُنٛد مطلب کیٛاہ چھُ. پٔتمٮ۪ن اوس نہٕ توٚرمُت فِکرِ کیٛاہ مطلب پٔتِم کُس چھُ مُراد تِمَن؟ سَلَف، سٲنۍ اَصلاح. ییٚلہِ تہِ أسۍ اَصلاح پَتہٕ ترٛاووکھ نہٕ أتی، پانَے لاگو قۄران تہٕ حدیٖث سَمجھُن، أسۍ گژھو گُمراہ، أسۍ سَمجھو نہٕ. کیٛازِ اَتھ سَمجاوَن وٲلۍ چھِ اللہ تعالیٰ ہَن پانو سوٗزمٕتۍ، تِم گٔے صحابت الکِرام. ییٖتِس کالَس نہٕ تٔتھۍ فہمَس پٮ۪ٹھ یہِ قۄران تحریٖر سَمجھو، أسۍ گژھو نہٕ کامیاب زٕہٕنۍ تہِ نہٕ. ٹھیٖک چھا؟ لِہٰذا یِم چیٖز چھِ اَسہِ سَمجھِنۍ. تہٕ بیٚیہِ چھِ اَتھ پٮ۪ٹھ کِتاب اَکھ تہِ، فضل العلمِ سلف علی علمِ الخلف، ابن رجب حنبلی سٕنٛز، یعنی سلفَن ہِنٛدِس علمَس کیٛاہ چھےٚ فضیٖلَتَن کَمَن؟ خلفَن ہِنٛدِس علمَس پٮ۪ٹھ. خلف گٔے أسۍ، یِم پَتہٕ آے سلف گٔے تِم. ٹھیٖک چھا؟ ابن رجب حنبلی رحمتہ اللہ چھِ اَتھ پٮ۪ٹھ بہتریٖن کِتاب لیچھمٕژ. گوٚو یہِ اوس اَسہِ کیٛاہ؟ المعقد الرابعہ. کیٛاہ توٚر اَسہِ اَتٮ۪ن فِکرِ؟ یۄس تہِ وۄنۍ اَسہِ أسۍ بَنے وۄنۍ اِنشاء اللہ عالی الحمہ، یہِ ہِمت چھےٚ پَتہٕ کَرٕنۍ کَتھ پٮ۪ٹھ اَسہِ خرٕچ؟ قۄران تہٕ حدیٖث ہیٚچھنَس پٮ۪ٹھ. آوا سَمٕجھ؟ قۄران تہٕ حدیٖث ہیٚچھنَس پٮ۪ٹھ، بیٚیہِ کَتھ طٔریٖقَس پٮ۪ٹھ؟ سَلفَن ہِنٛدِس طٔریٖقَس پٮ۪ٹھ. ٹھیٖک چھا؟ ییٚمہِ کِتابہِ منٛز چھُ آز یوٗتاہ کٲفی. آوا سَمٕجھ؟ قوٗلوا ہٰذا وَاستغفِرُ اللّٰهَ لِی وَلَکُم.